پُلیٖسَن رٔٹۍ آز 12 زٲرۍ۔ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ کۭژاہ افسوٗسٕچ تہٕ شرمندگی ہٕنٛز کتھ چھِ یہِ۔ زار چھِ سُہ اکھ چیٖز یُس انسانس تباہ، برباد تہٕ رُسوا چھِ کران۔ امہِ منٛز گژھِ نہٕ أکِس انسانس کِہیٖنۍ تہِ حٲصِل۔ یِتھ کٔنۍ آن لاین زار ٲسۍ کینٛہہ لُکھ گژھان، تِمو کٕنۍ پنٕنۍ پراپرٹی تامتھ، تِمو کٕنۍ پننٮ۪ن زنانن ہٕنٛدِ جایداد تامتھ ژھیوٚن تِمو کٕنِتھ، زٔمیٖن تامتھ ژھیوٚن تِمو کٕنِتھ، اور لاسٹس پٮ۪ٹھ گٔے حٲصِل صرف رُسوٲیی تہٕ بدنٲمی۔ اللہ تعالیٰ کٔرِن رحم۔ یُس تہِ زٲرۍ چھِ، یُس تہِ زارس منٛز مُلوث چھِ، وُنہِ تہِ چھُس وقت، پننہِ عقلہِ ہیٚیِن سام، باز یِیِن یِمو کامیو نِشہِ، نتہٕ واتٮ۪س وقت سُہ، اکھ گژھٮ۪س رُسوٲیی، بیٚیہِ گژھٮ۪س تمام یہِ تٔمۍ وُنیُک تام جمع چھُ کوٚرمُت، سُہ سورُے وٕڑٮ۪س أتھۍ زارس منٛز، اور لاسٹس پٮ۪ٹھ گژھِ نہٕ تٔمِس پچھتاوٕ علاوٕ کِہیٖنۍ تہِ حٲصِل حض۔ وُنہِ تہِ چھِ وقت، یِمو کامیو نِش یِیِو باز۔ یہِ چھو سُہ کٲم یُس تۄہہِ صرف تبٲہی کُن نِیو، یُس تۄہہِ صرف رُسوٲیی کُن نِیو، ییٚمہِ سۭتۍ تُہُنٛد سورُے کینٛہہ ختم گژھِ۔ اللہ تعالیٰ کٔرنو رحم، اللہ تعالیٰ کٔرنو ہدایت اور امہِ کامہِ نِش أننو اللہ تعالیٰ واپس۔ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے السلام علیکم۔